از چھُ تھوڑا انفارچُنیٹلی، از چھِ یوٚتتھس تِم کھسان یِمن شاید اتھ بارس اندر یِم گُن تہٕ یہِ کردار چھُ نظرِ یِوان۔ از چھِ شاید سۄ پیشن گویی برابر۔ فرمووُکھ، ٲخر زمانس منٛز کھسن نو عمر یتھ جایہِ، اوے آسہِ اصلاح بجایہِ زیادٕ فساد۔ اصلاح بجایہِ زیادٕ۔ نو عمرٕ نِش چھُنہٕ مراد کم عمرٕے یوت، کم علم، ییٚمِس نہٕ معلوم آسہِ بہٕ کوٗتاہ امانت دار چھُس بنومُت ربِ جلیلن، بہٕ کوٗتاہ امانت دار چھُس بنومُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اے کمبل اُڑن والہِ، ژادر اُڑن والہِ، قم اللیل، رٲژ منٛز گٔژھۍزیو کھڑا، الا قلیلا، کمسٕے وقتس ترٛٲوۍزیو آرام۔ نصفہ او انقص منہ قلیلا، نصف رٲژ ٲسۍزیو روزان بیدار، یا ٲسۍزیو اتھ منٛز تہِ اضافہٕ کران۔ کمی پہم ٲسۍزیو آرام کران۔ او زد علیہ، اگر نصفس منٛز تہِ اضافہٕ کرکھ، یی چھُ بہتر۔ ابتداہس اندرٕے سوٗز یِم آیات ذاتِ پاکِ حضرت اللہ۔ اوے چھُ مسلم شریف کہِ حوالہٕ فرماوان حذیفہ بن یمان، سٲری پٔرِو، رضی اللہ تعالیٰ عنہ، دپان، تہجد لوگ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ گوٚو شوق بہٕ تہِ پرٕ از تہجد نماز با محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُتھُے رسول اللہ صلی اللہ علیہ وسلم نماز لٲج، سورہ فاتحہ پرنہٕ پتہٕ، فافتتح البقرہ، رسول اللہ صلی اللہ علیہ وسلم کوٚر تہجد نمازِ منٛز سورہ بقرہ شروع۔ کیٛاہ کوٚرُکھ شروع؟ مےٚ گوٚو أنٛدٕرۍ کِنۍ خیال، یِم پرن 100 آیات، پتہٕ وسن رکوعس۔ مگر رسول اللہ صلی اللہ علیہ وسلمو پوٚر برابر سورہ بقرہ۔ امہِ پتہٕ گوٚو مےٚ خیال، وۄنۍ وسن رکوعس۔ مگر رسول اللہ صلی اللہ علیہ وسلمو کوٚر امہِ پتہٕ سورہ نساء شروع۔ کیٛاہ کوٚرُکھ شروع؟ سورہ نساء۔ مےٚ گوٚو شک، امہِ منٛز پرن تھوڑا، پتہٕ وسن رکوعس۔ رسول اللہ صلی اللہ علیہ وسلمو تُل سورہ نساء، پتہٕ سورہ آل عمران۔ امے تل چھُ مسلہٕ نیران۔ اگر کُنہِ ساتہٕ امامس ترتیبس منٛز گژھِ ہیوٚر بۄن، نہ چھُ سجدے سہو، نہ چھِ نماز دۄہراوٕنۍ۔ کیازِ رسول اللہ صلی اللہ علیہ وسلمو پوٚر گۄڈٕنیتھ سورہ بقرہ، پتہٕ پوٚرُکھ سورہ نساء، پتہٕ کیٛاہ پوٚرُکھ؟ سورہ آل عمران۔ از دِیِو تُہۍ نظر، سٲنۍ کیٛاہ حالت چھِ کتاب و سنتس تام۔ أسۍ چھِنہٕ بُنیادی دیٖن تہِ وُنہِ زاننس منٛز گٔمٕتۍ کامیاب و کامران۔ وُنہِ چھِنہٕ یتھ قومس عقیدٕ تہِ صحیح گژھان کینٛہہ، وُنہِ چھِنہٕ یتھ قومس عبادت تہِ صحیح طریقہٕ تگان کرٕنۍ کینٛہہ، وُنہِ چھُنہٕ یتھ قومس دعا تہِ تگان صحیح طریقہٕ منٛگُن۔ وُنہِ چھُ یہِ قوم تِمن چیٖزن اندر نظرِ یِوان، یِم زن زمانے جاہلیتس منٛز تتھ عربہٕ کِس خطس منٛز ٲسۍ نظرِ یِوان۔ وجہ، أسۍ گٔے نہٕ علمِ شرعیہس سۭتۍ پنُن رشتہٕ مضبوٗط تہٕ مستحکم کران کینٛہہ۔ اگر یژھان چھِ بلا لحاظ مسلک و جماعت سانٮ۪ن بستین اندر گوٚژھ اعتقٲدی طور صحیح طرح میلُن، اعمالن ہٕنٛدۍ رٔنٛگۍ صحیح طرح میلُن، عبادات گژھِ سانہِ صحیح طرح قبوٗل گژھنہِ، تیٚلہِ چھُ ضروٗرت اَسہِ چھُ علومِ شرعیہن سۭتۍ پنُن رشتہٕ کرُن مستحکم تہٕ مضبوٗط، کیازِ ربن چھُ وعدٕ کوٚرمُت تتھ جمٲژ، یرفع اللہ الذین آمنوا منکم والذین اوتوا العلم درجات۔ اگر یژھان چھُ تۄہہِ منٛز کانٛہہ، مےٚ گوٚژھ اللہ تعالیٰ سٕنٛدِ طرفہٕ یُن بلند و بالا مقام عطا کرنہٕ، یہِ چھُنہٕ نہ رۄپیو سۭتۍ، نہ پلوو سۭتۍ، نہ چھُ پنُن پان باقٕے چیٖزن اندر پیش کرنہٕ سۭتۍ حٲصِل گژھان۔ یہِ مقام تہٕ مرتبہٕ چھُ حٲصِل گژھان، ییٚلہِ أسۍ علمِ شرعیہس سۭتۍ پنُن رشتہٕ کرو مستحکم تہٕ مضبوٗط، یِتھ پٲٹھۍ سانیو اسلافو دیُت علمس سۭتۍ پنُن رشتہٕ مضبوٗط تہٕ مستحکم کٔرِتھ۔ نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: يرفع الله الذين آمنوا منكم والذين أوتوا العلم درجات. وقال الله تعالى في مقام آخر: قل هل يستوي الذين يعلمون والذين لا يعلمون. وقال رسول الله صلى الله عليه وسلم: من سلك طريقا يلتمس فيه علما سهل الله له به طريقا إلى الجنة، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم مغفرتك أوسع من ذنوبنا ورحمتك أرجى عندنا من أعمالنا. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم بلغنا رمضان. اللهم بلغنا رمضان وسلمه لنا وسلمه منا. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين. بیمار دلس سوز شفا سانہِ خدایا، از سوز شفا بوز دعا سانہِ خۄدایا، از سوز شفا بوز دعا سانہِ خۄدایا۔ امداد کرُم پننہِ خزانہٕ، مے غنی چھُکھ۔ امداد کرُم پننہِ خزانہٕ، مے غنی چھُکھ۔ دٲرِتھ بہلم آس گدا سانہِ خۄدایا، دٲرِتھ بہلم آس گدا سانہِ خۄدایا۔ از سوز شفا بوز دعا سانہِ خۄدایا۔ یُتھ لبنہٕ یِیَم زیُٹھ تہٕ بیٚیہِ کوٗس ہسا ہے۔ یُتھ لبنہٕ یِیَم زیُٹھ تہٕ بیٚیہِ کوٗس ہسا ہے۔ تیُتھ گاش أچھن کر مےٚ عطا سانہِ خۄدایا، تیُتھ گاش أچھن کر مےٚ عطا سانہِ خۄدایا۔ بیمار دِلس سوز شفا سانہِ خۄدایا۔ وس گٔجہِ غمو میٲنۍ کٔرِتھ ٲلۍ أنٛدرۍ کِنی۔ وس گٔجہِ غمو میٲنۍ کٔرِتھ ٲلۍ أنٛدرۍ کِنی۔ کس دِمہٕ بہٕ ژےٚ رُس ون تہٕ صدا سانہِ خۄدایا، کس دِمہٕ بہٕ ژےٚ رُس ون تہٕ صدا سانہِ خۄدایا۔ از سوز شفا بوز دعا سانہِ خۄدایا۔ رسوا مہٕ کرُم از مےٚ رچھُم لاج لُکن منٛز۔ رۄبا رسوا مہٕ کرُم از مےٚ رچھُم لاج لُکن منٛز۔ کمزور بہٕ کیُتھ چھے ژےٚ پتہ سانہِ خۄدایا، کمزور بہٕ کیُتھ چھے ژےٚ پتہ سانہِ خۄدایا۔ بیمار دِلس سوز شفا سانہِ خۄدایا۔ معلوم ژےٚ چھُے پانہٕ گۄناہ گار بہٕ چھُس کوٗت۔ معلوم ژےٚ چھُے پانہٕ گۄناہ گار بہٕ چھُس کوٗت۔ از معاف کرُم جرم و خطا سانہِ خۄدایا، از معاف کرُم جرم و خطا سانہِ خۄدایا، بیمار دلس سوز شفا سانہِ خۄدایا، از سوز شفا بوز دعا سانہِ خۄدایا۔ آمین یا رب العالمین۔ حمد و ثنا، حمد و تعریف اللہ تعالیٰ سٕنٛدِس ذاتِ اقدسس حق زیبا تہٕ شایع۔ درود و رحمت، درود و عظمت، درود و برکات جملہ پیغمبران عظام علیہم الصلوۃ والسلامن، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ جمعہ اوس دۄہس، بٹوارِ ہُنٛد شب گوٚو شروع۔ مسلمان آیہِ اطراف و اکنافو پٮ۪ٹھ أکِس دینی مجلس اندر، جامع ابو ہریرہ رضی اللہ تعالیٰ عنہ، شمسی پورہس اندر کینٛہہ بوزنہٕ تہٕ بوزناونہٕ خٲطرٕ۔ اسہِ کیازِ چھِ بار بار یِمن مجلسن ہُنٛد اہتمام کرنُک کردار؟ دراصل چھِ اسہِ یہِ کردار پننیو اسلافو دیُتمُت کتاب و سنت کہِ حوالہٕ۔ تِم ٲسۍ فرماوان، اسہِ نزدیٖک چھِ زندگی ترٛٮ۪ن چیٖزن ہُنٛد ناو، ولا تکن رابع، ژوٗرِم گژھِ نہٕ مُسلمانس نِش نظرِ یُن، ژوٗرِم گژھِ نہٕ مُسلمان بنُن کینٛہہ۔ یِمو ترٛیٚیو کردارو منٛز گژھِ اکہِ کردارُک ضروٗر مٲلِک آسُن مُسلمان۔ قول چھُ العلم والعلماء کہِ حوالہٕ ابو الدرداء رضی اللہ تعالیٰ عنہ سُنٛد۔ تِمو فرمو، کن عالما او متعلما او مستمعا ولا تکن رابع۔ اے میون کلام بوزن والیو، یا کٔرزیو عالم بننُک کردار پیش۔ اگر نہٕ عالم بنیو، دعویٰ ہیٚکہِ نہٕ نہ شمسی پورہس منٛز، نہ ویٖرِس منٛز، نہ دٔچھِنۍ پوٗرِس اندر، نہ کھوورِ پوٗرِس اندر، نہ کُنہِ مقامس پٮ۪ٹھ کانٛہہ کٔرِتھ بہٕ چھُس عالم۔ أسۍ سٲری چھِ طالب علم در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ یا کٔرزیو عالم بننُک کردار پیش۔ اگر نہٕ عالم بنیو، تیٚلہِ بٔنۍزیو طالب علم۔ ییٚلہِ نہٕ طالب علم تہِ بنیو، تیٚلہِ بٔنۍزیو بوزن وٲلۍ۔ یِہوٚے چھُ تُہنٛدِ زندگی ہُنٛد کامیٲبی ہُنٛد راز۔ ہُمو ؤنۍ ترٛےٚ کتھ۔ رۄبن دیُت ترٛیٚیو کتھو، ترٛٮ۪ن کتھن منٛز جواب۔ ہُمو فرمو، وقال الذين كفروا لا تسمعوا لهذا القرآن والغوا فيه لعلكم تغلبون۔ تِمو ووٚن، ییٚمہِ ساتہٕ یہِ قرآن و سنتٕچ مجلس آسہِ، ییٚمہِ ساتہٕ قرآن و سنتُک پیغام آسہِ عام یِوان کرنہٕ، اگر تۄہہِ یِمن مقابل چھُو غالب گژھُن، تیٚلہِ چھِ سٲنۍ راے، لا تسمعوا لهذا القرآن، تیٚلہِ بٔنۍزیو نہٕ یہِ قرآن بوزن وٲلۍ کینٛہہ۔ والغوا فيه، تیٚلہِ بٔنۍزیو شور و غل بپا کرن وٲلۍ۔ لعلكم تغلبون، تیٚلے چھُ مُمکِن تُہۍ ہیٚکِو قرآن و سنتس پٮ۪ٹھ غالب یِتھ۔ مگر ربن دیُت سورہ اعرافس منٛز جواب ترٛٮ۪ن کتھن، ترٛیٚیو کتھو سۭتۍ۔ فرموون، "وَإِذَا قُرِئَ الْقُرْآنُ فَاسْتَمِعُوا وَأَنصِتُوا لَعَلَّكُمْ تُرْحَمُونَ۔" اگرچہ اسہِ یہِ جمعہ خطبس اندر عربی خطبہٕ پرنس تام محدود تھٲو یِم آیات، "وَإِذَا قُرِئَ الْقُرْآنُ فَاسْتَمِعُوا وَأَنصِتُوا لَعَلَّكُمْ تُرْحَمُونَ۔" اکثر چھِ یہِ آیت یِوان پرنہٕ ییٚمہِ ساتہٕ خطبہٕ چھُ عربی پٲٹھۍ مسجدن منٛز پرنہٕ یِوان۔ شاید چھُ یِہوٚے یوت موقعہٕ ییٚمہِ ساتہٕ مُسلمانن پزِ خاموشی ہُنٛد کردار اختیار کرُن، مگر یہِ چھُ تِمن تمام لحظات و لمحاتن متعلق ییٚمہِ تہِ ساتہٕ کتاب و سنتٕچ کانٛہہ تہِ مجلس آسہِ منعقد یِوان کرنہٕ، دۄن ہٕنٛز چھا، ژورن ہٕنٛز چھا، ہتن ہٕنٛز چھا، ساسن ہٕنٛز چھا، صُبحن چھا، شامن چھا، دۄہلہِ چھا، روتلہِ چھا، جمعہ چھا، بٹوار چھا، برٛٮ۪سوار چھا، ربن فرمو، ییٚلہِ تہِ کتاب و سنتُک آسہِ تۄہہِ برونٛہہ کنہِ یِوان کردار اُجاگر کرنہٕ، تمہِ ساتہٕ ٲسۍزیو پنُن پان کران متوجہ یہِ بوزنس کُن، بیٚیہِ ٲسۍزیو خاموشی کران اختیار تہٕ اُمید ٲسۍزیو تھاوان تۄہہِ کرِ پنٕنۍ رحمت نٲزِل ذاتِ پاکہِ حضرت اللہ۔ غرض، أسۍ چھِ ہیٚچھنہٕ تہٕ ہیٚچھناونہٕ خٲطرٕ آمٕتۍ ذمہ دار ٹھہراونہٕ۔ اوے اوس فرماوان امام احمد بن حنبل رحمت اللہ علیہ، فرماوان اوس، "الناس إلى العلم أحوج منهم إلى الطعام والشراب۔" مسلمانو، لوٗکھ ہسا چھِ علمٕکۍ زیادٕ محتاج بنسبتِ کھٮ۪ن تہٕ چٮ۪ن، بنسبتِ کھٮ۪ن تہٕ، اگر کھیوٚن تہٕ چیوٚن آسہِ کم، یہِ چھُنہٕ تیوٗت ضروٗری، یوٗتاہ ضروٗری چھُ أکِس اِنسانس گژھِ علم آسُن، أکِس مُسلمانس گژھِ علم آسُن۔ کیازِ؟ لأن الرجل يحتاج إلى الطعام والشراب في اليوم مرة أو مرتين۔ اکھ انسان چھُ کھٮ۪ن چٮ۪نُک محتاج دۄہس منٛز اکہِ لٹہِ یا دۄیہِ لٹہِ، اکہِ لٹہِ یا دۄیہِ لٹہِ۔ مگر یُس یہِ علم چھُ، وحاجته إلى العلم بعدد أنفاسه۔ اکھ انسان چھُ شاہ کھالنس تہٕ والنس منٛز علمُک محتاج۔ ییٖتیٛاہ شاہ کھالہِ، ییٖتیٛاہ شاہ، پرٛٮ۪تھ کُنہِ شاہس منٛز چھُ انسان علمُک محتاج۔ ییٚلہِ أمِس علم آسہِ، تیٚلہِ چھِ أمِس معلوٗم، اگر مےٚ کُنہِ ساتہٕ پۄنٛد آیہِ، مےٚ کیٛاہ چھُ کرُن۔ بوزن وٲلِس ییٚلہِ علم آسہِ، تٔمِس چھِ تیٚلہِ پتہ، ییٚلہِ بہٕ کٲنٛسہِ ہٕنٛز پۄنٛد بوزٕ، مےٚ کُس کردار چھُ پیش کرُن۔ ییٚمِس یہِ پۄنٛد آیہِ، ییٚلہِ أمِس علم آسہِ، تیٚلہِ پرِ یہِ یورٕ، "يهديكم الله ويصلح بالكم۔" یہِ کٔمِس چھُ جواب دیُن؟ یہِ چھُ جواب دیُن ییٚمِس پۄنٛد آیہِ۔ مگر جواب چھُ تیٚلہِ دیُن پۄنٛدِ، ییٚمہِ ساتہٕ أمِس علم آسہِ۔ "إذا عطس رجل منكم فليقل الحمد لله۔" اے میانیو اُمتیو، ییٚلہِ تۄہہِ منٛز کٲنٛسہِ پۄنٛد یی، سُہ کیٛاہ پرِ؟ الحمد للہ۔ یُس بوزن وول آسہِ، سُہ کیٛاہ پرِ؟ یرحمک اللہ۔ ییٚمِس أمۍ دُعا دیُت، یرحمک اللہ، سُہ چھُ ذِمہٕ دار ٹھہراونہٕ آمُت۔ ییٚمۍ چٲنۍ پۄنٛد بوزنہٕ پتہٕ ژےٚ دُعا یا کلمات دِتی، ژٕ تہِ دِزٮ۪س واپس دُعا یا کلمات۔ هل جزاء الإحسان إلا الإحسان۔ پرٛٮ۪تھ کُنہِ رٕتِس چیٖزس چھُ بدلہٕ پٮ۪وان دیُن، رُت چیٖز بدلہٕ۔ ییٚمہِ ساتہٕ أمۍ ژےٚ پۄنٛد یِنہٕ وِزِ پوٚرُے، یرحمک اللہ، ژٕ کٔرۍزٮ۪س یورٕ دُعا اَمہِ کھۄتہٕ اضٲفی پیش، دٔپۍزٮ۪س، یہدیکم اللہ ویصلح بالکم۔ پروردگار کٔرِو تۄہہِ ہدایت عطا، بیٚیہِ یِم تہِ تُہنٛدۍ حالات تہٕ معاملات، تِمن اندر کٔرنو پروردگار صحیح سمت پیش، اصلاح کٔرنو پیش، درستگی کٔرنو پیش، ذاتِ پاکِ حضرت اللہ۔ مسلمانو، ییٚلہِ أمِس علم آسہِ، تیٚلہِ چھُ أمِس معلوم، ییٚلہِ بہٕ بیت الخلاہس اندر اژٕ، مےٚ کِتھ پٲٹھۍ چھُ اژُن، ییٚلہِ بہٕ بیت الخلا اندر نٮ۪بر نیرٕ، مےٚ کِتھ پٲٹھۍ چھُ نیرُن۔ مسلمانو، ییٚلہِ أمِس علم آسہِ، تیٚلہِ چھُ أمِس معلوم، ییٚلہِ بہٕ پلو لاگہٕ، بہٕ کِتھ پٲٹھۍ لاگہٕ، ییٚلہِ بہٕ پلو کڑٕ، بہٕ کِتھ پٲٹھۍ کڑٕ۔ مسلمانو، ییٚلہِ أمِس علم آسہِ، تیٚلہِ چھُ أمِس معلوم، ییٚمہِ ساتہٕ مےٚ کالچن آرام چھُ ترٛاوُن، مےٚ چھُ پنُن دٔچھُن اتھٕ رُخسارس تلہٕ کنہِ تھاوُن، کھووُر اتھٕ چھُم پننِس فخذس پٮ۪ٹھ تھاوُن، مےٚ چھُ دُعا یا کلمات کرٕنۍ پیش۔ ییٚلہِ أمِس علم آسہِ، أمِس چھُ معلوم، براء بن عازب چھُ کران بیان، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، یُس نمازِ ہٕنٛدۍ پٲٹھۍ وضو کرِ، یِتھ پٲٹھۍ نمازِ ہٕنٛدِ خٲطرٕ چھُ وضو کران، یُس یِتھے پٲٹھۍ وضو کرِ، امہِ پتہٕ ترٛایہِ پنُن پان آرامس اندر، مگر ٲخری دعا بنایہِ یِم کلمات، اللهم أسلمت وجهي إليك وفوضت أمري إليك وألجأت ظهري إليك رغبة ورهبة إليك لا ملجأ ولا منجأ منك إلا إليك. اللهم آمنت بكتابك الذي أنزلت وبنبيك الذي أرسلت۔ یُس نمازِ ہٕنٛدِ وضوٗہٕکۍ پٲٹھۍ وضوٗ کرِ، امہِ پتہٕ بنایہِ شۄنٛگنہٕ وِزِ ٲخری دعا یِمے کلمات۔ اگر اتھ رٲژ اندر گُزریو، فطرتُک موت دِیس پروردگار، اسلامس پٮ۪ٹھ لیکھس موت ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ لہذا چھُ یِتھ پٲٹھۍ شاہ کھسان تہٕ وسان چھُ، ییٖتیٛاہ شاہ چھُ انسان کھالان تہٕ والان، برابر چھُس یوٗتاہ علم أمِس ضروٗرت، اگر أمِس زندگی اندر چھُ کامیاب کامران گژھُن۔ تہٕ اوے اوس فرماوان علامہ ابن القیم، سٲری پٔرِو رحمت اللہ، فرماوان اوس، وَإِذَا ظَهَرَ الْعِلْمُ فِي الْبَلَدِ أَوْ مَحِلَّةٍ۔ فرماوان اوس، ییٚلہِ تُہۍ کُنہِ محلس اندر تہٕ شہرس اندر لٔبِو علم، کیٛاہ لٔبِو؟ علم۔ ییٚلہِ تُہۍ کُنہِ علاقٕکۍ لڑکہٕ وٕچھِوکھ، کورِ وٕچھِوکھ، مُسلمان وٕچھِوکھ، علم دوس، ییٚلہِ تُہۍ کُنہِ شہرس منٛز وٕچھِوکھ مُسلمان علمس سۭتۍ پنُن رشتہٕ دِوان مستحکم تہٕ مضبوٗط پیش، تُہۍ ٲسِو اتہِ کورِ سۭتۍ مُلاقات کران، نیٚچوِس سۭتۍ مُلاقات کران، بُزرگس سۭتۍ مُلاقات کران، ییٚلہِ تُہۍ اتہِ آسہِ اظہارِ علم گژھان، ییٚلہِ تُہۍ اتہِ آسہِ علمُک اکھ عظیٖم کردار نظرِ، محلہٕ ٲسۍتن یا شہر ٲسۍتن، تیٚلہِ کیٛاہ دِیَس پروردگار؟ قل الشر فی اہلہا۔ اتھ شہرس اندر چھُ تیٚلہِ فساد کم، شر کم، بدعات کم، لڑٲے کم، جھگڑٕ کم، فساد کم، حیا، ذکر، اخلاق، ایمان، اعمال، یِم لٔبِو تُہۍ اتھ شہرس اندر تہٕ اتھ محلس اندر۔ اتہِ لٔبِو نہٕ تُہۍ لوٗکھ فسادس اندر، اتہِ لٔبِوکھ نہٕ تُہۍ لوٗکھ بدعاتن تہٕ خرافاتن اندر۔ وَإِذَا خَفِيَ الْعِلْمُ هُنَاكَ ظَهَرَ الشَّرُّ وَالْفَسَادُ۔ ییٚلہِ تُہۍ بُنہِ بستی منٛز لٔبِو علم ناپید، علم لٔبِو نہٕ تُہۍ بستی منٛز، امِچ آسہِ اتہِ قلت، امِچ آسہِ اتہِ کمی، اتہِ لٔبِو تُہۍ زیادٕ فساد تہٕ شر، اتہِ لٔبِو تُہۍ زیادٕ فساد تہٕ یُس وٕنکیٚنس چاہے عقٲیدن ہُنٛد فساد، چاہے اعمالن ہُنٛد فساد، چاہے اخلاقیاتن ہُنٛد فساد، چاہے معاملاتن ہُنٛد فساد، چاہے کردارُک فساد، چاہے انفرادی فساد یا اجتماعی فساد۔ مختلف وجوہات ہیٚکن تۄہہِ علماء بیان کٔرِتھ، مگر بہٕ طالب علم چھُس تۄہہِ برونٛہہ کنہِ بیان کران۔ امیُک بُنیٲدی سبب چھُ علمہٕ نِش دوٗرٮ۪ر، علمہٕ نِش۔ یوٚتتھ تامتھ نہٕ مسلمان بلا لحاظ مسلک و جماعت علم شرعیہ حٲصِل کرِ، علوم شرعیہن ہُنٛد تعارف حٲصِل کرِ، توٚتتھ تام ہیٚکِو نہٕ تُہۍ بستین منٛز یہِ بگاڑ، یہِ فساد کمی منٛز لٔبِتھ۔ توٚتام لٔبِو تُہۍ یِمے چیٖز یِم تُہۍ از نظرِ چھِ یِوان۔ اوے ییٚلہِ أسۍ سیرتُک مطالعہ چھِ کران، ہنگ منگ چھُنہٕ وننہٕ آمُت، لقد كان لكم في رسول الله أسوة حسنة لمن كان يرجو الله واليوم الآخر وذكر الله كثيرا۔ یہِ چھُنہٕ ہنگ منگ وننہٕ آمُت، یہِ چھُنہٕ ہنگ منگ وننہٕ آمُت کینٛہہ۔ ہنگ منگ چھُنہٕ غٲرو ووٚنمُت۔ In my opinion, he must be called the savior of humanity. ہنگ منگ چھُنہٕ غٲرو ووٚنمُت۔ Who was the only man in history who was supremely successful on both the religious and secular levels. یہِ چھُنہٕ ہنگ منگ یِمو ووٚنمُت۔ یِمو وُچھ یتھ شہرس منٛز مبعوث آو فرماونہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تمہِ شہرٕچ حالت کیٛاہ ٲس؟ تمہِ علاقٕچ حالت کیٛاہ ٲس؟ مختصر تہٕ جامع الفاظن اندر ووٚن قرآن مجیدن، وَكُنْتُمْ عَلَى شَفَا حُفْرَةٍ مِّنَ النَّارِ فَأَنقَذَكُم مِّنْهَا كَذَلِكَ يُبَيِّنُ اللَّهُ لَكُمْ آيَاتِهِ لَعَلَّكُمْ تَهْتَدُونَ۔ یہِ اوسا گۄڈَے؟ أسۍ ٲسیا گۄڈَے پانہٕ ؤنۍ نَمتہٕ ماز؟ انصٲرۍ تہٕ مہاجر ٲسیا گۄڈَے پانہٕ ؤنۍ اخوتس تہٕ بٲیی چارہس اندر؟ گۄڈَے ٲسیا؟ قرآن مجید چھُ کران اعلان، وَاذْكُرُوا نِعْمَتَ اللَّهِ عَلَيْكُمْ إِذْ كُنْتُمْ أَعْدَاءً فَأَلَّفَ بَيْنَ قُلُوبِكُمْ فَأَصْبَحْتُمْ بِنِعْمَتِهِ إِخْوَانًا۔ از چھُ ونان BJP یُک سپوکس مین، یُس پٔتمہِ ٹرمہِ منٛز اوس ترویدی یِوان، سُہ اوس BJP یُک سپوکس مین۔ سُہ چھُ ونان، in the entire world, where is the lowest ratio of crime? یہِ چھُ ونان ترویدی، عربی پٲٹھۍ چھِ ونان، الحق ما شهدت به الأعداء۔ حق گوٚو سُہ، پزر گوٚو سُہ، ییٚمِچ گوٲہی غٲر۔ BJP یُک سپوکس مین چھُ ونان ترویدی، تمام دُنیاہس ییٚلہِ مےٚ نظر دِژ، in the entire world, where is the lowest crime rate in the world? تمام دُنیاہس ییٚلہِ مےٚ نظر دِژ، ساروی کھۄتہٕ کم کرائم کتہِ چھُ وٕنکیٚنس تہِ یتھ پُرفتن تہٕ پُر آشوب دورس اندر؟ سُہ چھُ اعتراف کران، یہِ چھُ بس مملکت سعودیہ عربیہ۔ یہِ چھُ غٲر ونان۔ خرٲبی تہِ ہیٚکہِ ٲسِتھ۔ أسۍ چھِنہٕ اسلام نٮ۪بر پانہٕ ؤنۍ رشتہٕ تھاوان کینٛہہ۔ یُتھ رشتہٕ تۄہہِ چھُو تِمن سۭتۍ، تیُتھُے رشتہٕ چھُ اَسہِ تہِ تِمن سۭتۍ۔ اَسہِ چھِ حرمینن ہُنٛد ہمیشہِ پاس و لحاظ، محبت، اَسہِ چھُ حرمینن ہُنٛد ہمیشہِ احترام۔ اور تِم چھِ خادمین الحرمین الشریفین، أسۍ چھِ تِمن تمہِ لحاظہٕ محبت چو نگاہو تہٕ احترام چو نگاہو وٕچھان۔ ورنہ آپ لوگ بھی اسی طرح ان کے ساتھ رشتہ رکھتے ہیں، ہم بھی اسی طرح ان کے ساتھ رشتہ رکھتے ہیں۔ مگر غٲر چھُ کران اعتراف، تتہِ ہسا چھُ وٕنکیٚنس تہِ کم کرائم، ییٚلہِ أسۍ کمپیرزن کرو باقٕے تمام دُنیہکٮ۪ن ممٲلکن تہٕ تتھ مُلکس۔ وجہ کیٛاہ چھُ؟ یہِ چھُ ہنگہٕ منگے۔ تتھ شہرس اندر ییٚمہِ ساتہٕ مبعوث آو فرماونہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، حالت کیٛاہ ٲس؟ کوٗر ٲس یِوان زِندَے دفن کرنہٕ۔ مول، نیٚچُو، تٔمۍ سُنٛد نیٚچُو، تٔمۍ سُنٛد نیٚچُو، سُہ تہِ اوس نہٕ امہِ غۄلٲمی ہٕنٛدیو زنجیٖرو تل آزاد گژھان۔ بقول مولانا حالی، کئی تھا گھوڑا بڑھانے پہ جھگڑا، کئی تھا پانی پلانے پہ جھگڑا، یوں ہی روز چلتی تھی تلوار ان میں، یوں ہی روز ہوتی تھی تکرار ان میں۔ مگر سُہ شہر کر بنیو آئیڈیل تہٕ ماڈل کر بنیو؟ دوٚپُن، اتر کر حریٰ سے سوئے قوم آیا اور ایک نسخۂ کیمیا ساتھ لایا۔ مسِ خام کو جس نے کندن بنایا، کھرا اور کھوٹا الگ کر دکھایا۔ رہا ڈر نہ بیڑے کو موجِ بلا کا، ادھر سے ادھر پھر گیا رخ ہوا کا۔ یہِ شہر بدلیو، یہِ علاقہٕ بدلیو، یِم حالات بدلے، مگر کر؟ ییٚلہِ یِم حالات بدلاونہٕ خٲطرٕ آیہِ مبعوث فرماونہٕ جناب محمد رسول اللہ صلی اللہ علیہ۔ قومٕچ حالت وٕچھِتھ ٲسۍ غارِ حراس اندر نِوان ہفتہٕ خٲطرٕ، 10 دۄہن ہٕنٛدِ خٲطرٕ غذا۔ سونٛچ و بِچارس اندر ٲسۍ، یتھ قومس ہے اصلاح کرِ تہٕ کِتھ پٲٹھۍ کرِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ قوم چھُ نظرِ یِوان جاہلیتس اندر، یہِ قوم چھُ نظرِ یِوان انتہٲئی زیادٕ بربٲدی اندر، خرٲبی اندر۔ حالات چھِ بد سے بدتر۔ متفکر گٔے محمد رسول اللہ صلی اللہ علیہ وسلم، غمگیٖن گٔے محمد رسول اللہ صلی اللہ علیہ وسلم۔ شہرٕ نٮ۪بر ٲسۍ نیران، اتھ غارس اندر ٲسۍ 10 دۄہن ہفتہٕ بعد غذا مۄکلن پتہٕ واپس یِوان بیٚیہِ خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا سٕنٛدِس خدمتس اندر۔ بیٚیہِ ٲسۍ تُلان غذا سۭتۍ، بیٚیہِ ٲسۍ ہفتہٕ بعد، 10 دۄہہِ بعد واپس یِوان۔ مگر ییٚلہِ اتھ شہرس اصلاح کرنہٕ خٲطرٕ پیغام سوٗز رۄبن، سُہ کیٛاہ سوٗزُن؟ نماز تہِ پوٚز، روزٕ تہِ پوٚز، زکوٰۃ تہِ پوٚز، حج تہِ پوٚز۔ ماہِ رمضان آو، رۄبس کرو زارٕ پار، پروردگارا، اسہِ واتنٲوزِ ماہِ رمضانس تام۔ پتہٕ کٔرزِ ماہِ رمضان کِس رحمت و مغفرتس امیدوار۔ آمین یا رب العالمین۔ مگر ییٚلہِ اصلاح خٲطرٕ آو پیغام بخشنہٕ، سُہ کمہِ سۭتۍ آو بخشنہٕ؟ یِم پانٛژھ آیات گۄڈٕنیتھ نٲزِل آیہِ کرنہٕ جناب نبی برحق صلی اللہ علیہ وسلم۔ تِمن منٛز کیٛاہ پیغام اوس؟ دۄیہِ لٹہِ اوس قرآن مجید کہِ حوالہٕ لفظ اقرا، دۄیہِ لٹہِ اوس لفظ علم، اکہِ لٹہِ اوس القلم۔ اقرأ باسم ربك الذي خلق، خلق الإنسان من علق، اقرأ وربك الأكرم، الذي علم بالقلم، علم الإنسان ما لم يعلم۔ اگر یژھان چھُو سون معاشرٕ گژھِ تبدیل گژھُن، اخلاق گژھِ گژھُن بپا، بلند کردار گژھِ یُن نظرِ، رٕژر تہٕ خیر تہٕ بلٲیی گژھِ نظرِ یُن، تمامن گژھِ میلُن پنُن مقام تہٕ وقار، سٲری گژھن روزٕنۍ عزت و احترامس اندر، ماجہِ ہُنٛد عزت گژھِ روزُن محفوظ، بیٚنہِ ہُنٛد عزت گژھِ روزُن محفوظ، بزرگ سُنٛد عزت گژھِ روزُن محفوظ، ونن وٲلۍ سُنٛد عزت گژھِ روزُن محفوظ، بوزن والٮ۪ن ہُنٛد عزت گژھِ روزُن محفوظ۔ تیٚلہِ چھُ ضروٗرت ترٛےٚ چیٖز دِنہٕ یِوان۔ اکھ بٔنۍزیو لفظِ پرن وٲلۍ، بیٚیہِ بٔنۍزیو لفظِ ہیٚچھن وٲلۍ، بیٚیہِ بٔنۍزیو لفظِ لیکھن وٲلۍ۔ یتھ قومس اندر پرنُک رٮ۪واج، یتھ قومس اندر ہیٚچھنُک رٮ۪واج، یتھ قومس اندر لیکھنُک رٮ۪واج، یُس قوم لیکھنس اندر دی پنُن رشتہٕ مضبوٗط پیش کٔرِتھ، یُس قوم پرنس اندر دی پنُن رشتہٕ مضبوٗط پیش کٔرِتھ، یُس قوم ہیٚچھنس اندر دی پنُن رشتہٕ مضبوٗط کٔرِتھ، تتھ قومس دی پروردگار کامیٲبی تہٕ کامرٲنی۔ تتہِ چھُ میلان پتہٕ تِمن تہِ سُہ مقام تہٕ وقار، یُس مقام وٕچھِتھ انسان چھُ گژھان حیران تہٕ ششدر۔ مگر ییٚلہِ تِمو اتھ علمس سۭتۍ پنُن رشتہٕ کوٚر مضبوٗط تہٕ مستحکم، از یُس بگاڑ تہٕ فساد چھُ، یہِ چھُ اوے موٗجوٗب مُسلمان چھُ دوٗریومُت پننہِ امہِ عظیٖم وراثت نِش۔ تِم گٔے جب رچھن وٲلۍ سٲنۍ رہبر تہٕ رہنما بنن، ییٚلہِ تِمو اتھ علمس سۭتۍ پنُن رشتہٕ دیُت مستحکم تہٕ مضبوٗط پیش کٔرِتھ۔ کوٗتاہ مضبوٗط؟ ؤلِو بوزو۔ امام ابو داوٗدن تہِ اوٚنمُت، امام ترمذین تہِ اوٚنمُت تہٕ امام نسائین تہِ اوٚنمُت۔ أکِس علاقس آو مسلہٕ پیش۔ یِم آیہِ وقتہٕ کِس محدث، مجتہد، مفسرس نِش پنُن مسلہٕ ہٮ۪تھ۔ یہِ کُس اوس؟ عبداللہ ابن مسعود۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ عبداللہ ابن مسعودس نِش آو اکھ قوم پنُن مسلہٕ ہٮ۪تھ۔ اسہِ حض آو مسلہٕ پیش۔ نکاح سپُد أکِس کورِ۔ نکاح سپُد، ایجاب و قبول سپُد، مگر مہر گوٚو نہٕ مقرر، رۄخصتی تہِ سپٕز نہٕ وُنہِ کینٛہہ۔ نہ چھُ مہر مقرر، نہ چھُ رۄخصتی سپٕزمٕژ۔ مگر خاوند گُزریو۔ خاوند، وۄنۍ چھُ اَسہِ مسلہٕ۔ اَسہِ ؤنۍ تو، أمِس خاتوٗنہِ کیٛاہ چھُ شرعی حُکم؟ أمِس تریا مہر؟ أمِس چھا عدت؟ أمۍ سٕنٛدِس معاملس منٛز دیٖتو فتوا۔ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ ییٚلہِ مسلہٕ چھُ بوزان، ونان چھُکھ، علاقٲیی علماہو کیٛاہ ووٚنوٕ تۄہہِ اتھ متعلق؟ اسہِ حض کریاو پننٮ۪ن علاقٲیی علماہن سۭتۍ رٲبطہٕ، مگر ساروٕے دیُت جواب، لا ادری، أسۍ چھِنہٕ زانان۔ دوٚپنکھ، رلٲوتو میون جواب تہِ تِمنٕے سۭتۍ۔ یُس تۄہہِ علاقٲیی علماہو دیُتوٕ جواب، میون جواب تہِ رلٲوتو تِمنٕے سۭتۍ۔ لا ادری، مےٚ تہِ چھُنہٕ معلوم، کیازِ علماء چھِ لیکھان، ثلث العلم چھُ ییٚلہِ انسان ونہِ کُنہِ مسلس متعلق لا ادری، مےٚ چھُنہٕ معلوم کینٛہہ۔ کیازِ تۄہہِ سارنٕے آسہِ معلوم، 40 مسٲیل ہٮ۪تھ آیہِ افریقہ پٮ۪ٹھ مسلمان در خدمت امام مالک، سٲری پٔرِو رحمت اللہ۔ رٮ۪وایتن منٛز چھُ آمُت، اکھ ؤری چھُ لوٚگمُت یِمن افریقہ پٮ۪ٹھ مدینہ واتنس۔ اکھ ؤری۔ افریقہس اندر گوٚو مسلمانن اتفاق۔ دوٚپُکھ، یہِ کینٛژھا مدینُک عٲلم دی جواب، سُہ جواب آسہِ سارنٕے قبوٗل۔ مگر ییٚتہِ کٮ۪ن علماہن گوٚو مسٲیلن منٛز اختلاف، لہذا کرو أسۍ رجوع کٔمِس کُن؟ مدینہ شریف کِس عالمس کُن۔ امہِ ساتہٕ اوس مدینہ شریفس منٛز عالم امام مالک رحمت اللہ۔ ؤری سفر کرنہٕ پتہٕ ییٚلہِ یِم مدینہ منورہ وٲتۍ، یِم چھِ 40 مسلہٕ کران بیان امام مالکس نِش رحمت اللہ۔ 36 مسلن متعلق چھُ ونان امام مالک، لا ادری، مےٚ چھَنہٕ پتہٕے۔ یِم چھِس ونان، ہتہٕ حض، أسۍ کتھ لایق روٗدۍ؟ اسہِ کوٚر اکھ ؤری سفر۔ اتفاق چھُ گوٚمُت، یہِ کینٛژھا مدینُک عالم فتوا دی، تہِ آسہِ سارنٕے قبوٗل، تسلیٖم۔ یہِ یورٕ جواب یی آسہِ سارنٕے تسلیٖم۔ أسۍ کتھ لایق روٗدۍ؟ أسۍ کُس بُتھ دِمو؟ امام مالک سُنٛد جواب کیٛاہ چھُ؟ رحمت اللہ علیہ۔ اذهبوا فقولوا لهم فإن الإمام لا يعلم۔ تُہۍ نیٖرِو واپس۔ تِم ییٚلہِ وننیو 36 سوالن کیازِ آو نہٕ جواب؟ اذهبوا فقولوا لهم فإن الإمام لا يعلم۔ نیٖرِو واپس۔ ییٚلہِ تِم تتہِ پرٛژھنیو، تِمن ؤنۍزیو، دٔپۍزیوکھ، امام چھُ ونان، مےٚ چھُنہٕ 36 مسلن جواب معلوم کینٛہہ۔ تہٕ از چھُ تھوڑا انفارچُنیٹلی، از چھِ یوٚتتھس تِم کھسان یِمن شاید اتھ بارس اندر یِم گُن تہٕ یہِ کردار چھُ نظرِ یِوان۔ از چھِ شاید سۄ پیشن گویی برابر۔ فرمووُکھ، ٲخر زمانس منٛز کھسن نوعمر یتھ جایہِ، اوے آسہِ اصلاح بجایہِ زیادٕ فساد۔ اصلاح بجایہِ زیادٕ۔ نوعمرٕ نِش چھُنہٕ مراد کم عمرٕے یوت، کم علم، ییٚمِس نہٕ معلوم آسہِ بہٕ کوٗتاہ امانت دار چھُس بنومُت رۄبِ جلیلن، بہٕ کوٗتاہ امانت دار چھُس بنومُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابن مسعود چھُ ونان پننٮ۪ن یِمن سائلینن، دپان چھُکھ، "صلوا هل تجدون فيها أثرا"۔ گٔژھِو بدل کٲنٛسہِ عٲلمس کُن کٔرِو رجوع۔ اگر تٔمِس نِش اتھ مسلس جواب آسہِ، پتہٕ کٔرۍزیو مےٚ تہِ سُہ جواب سینڈ، مےٚ تہِ دیٖزیو سُہ جواب، مےٚ بوزنٲیزیو سُہ جواب۔ یُس جواب تُہۍ مےٚ بغٲر بیٚیہِ کانٛہہ عٲلِم، امیُک مطلب کیٛاہ گوٚو؟ مُمکِن چھُ کُنہِ ساتہٕ ہیٚکہِ لۄکٹِس نِش یی کانٛہہ کتھ بٔڑۍ سٕنٛدِ کھۄتہٕ زیادٕ ٲسِتھ۔ حسن بصریس متعلق چھُ رحمت اللہ علیہ، تِمو چھُ 200 صحابہ کبارن سۭتۍ کوٚرمُت ملاقات۔ روایتن منٛز چھُ آمُت، بصرہٕکۍ ٲسۍ أمۍ سٕے زانان سید التابعین۔ کٔمِس؟ مولانا حسن بصری رحمت اللہ۔ یہِ تہِ گوٚو أکِس علاقس تبلیغ کرنہٕ خٲطرٕ، درس دِنہٕ خٲطرٕ۔ اتہِ آسہٕ مستورات تہِ، مرد۔ تبلیغ دیُت أمۍ، امہِ پتہٕ گوٚو سوال و جواب۔ سوال آو، اگر حض امام تہٕ مقتدی یوت ٲسۍ، امام کمہِ طرفہٕ بیہہِ، مقتدی کمہِ طرفہٕ بیہہِ؟ بظٲہر چھُ سوال أزکِس زمانس منٛز سہل تہٕ آسان۔ حسن بصری رحمت اللہ علیہ چھُ غور و فکر کران، پتہٕ چھُ دپان، دٔچھُن طرف چھُ زیادٕ فضیلت سۭتۍ پوٚر بنسبتہِ کھووُر طرف۔ میٲنۍ راے چھِ، امامس پزِ بِہُن دٔچھنہِ طرفہٕ، مقتدیس کمہِ طرفہٕ پزِ بِہُن؟ کھوورِ طرفہٕ۔ یہِ چھُ دِوان جواب حسن بصری رحمت اللہ علیہ۔ مستوراتو منٛز ؤژھ اکھ خاتوٗن تھوٚد، ییٚمِس ناو اوس سمیہ زیاد۔ کیٛاہ اوسُس ناو؟ سمیہ زیاد۔ دوٚپنس، مولوی صٲب، مسلس گوٚو جواب غلط۔ بہٕ چھَس شاگردا عبداللہ ابن عباس رضی اللہ عنہ۔ مےٚ چھُ زانو ادب تہ کوٚرمُت، بہٕ چھَس پٔرمٕژ عبداللہ ابن عباس رضی اللہ عنہمس نِش۔ تِمو چھُ مےٚ مسلہٕ کوٚرمُت بیان۔ بہٕ اوسُس وُنہِ بچپنس اندرے، بہٕ گوس پننہِ ماسہِ نِش میمونہ رضی اللہ تعالیٰ عنہا۔ تہجدٕچ نماز لٲج محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہجدٕچ نماز۔ کیازِ قرآن چھُ ونان، پانٛژھ وقت نماز گٔے 12 نبوی منٛز فرض۔ یہِ چھُ شریعت ونان، دیٖن ونان۔ نماز کر گٔے فرض؟ 12 نبوی منٛز، ییٚلہِ معراج کوٚر جناب محمد رسول اللہ۔ مگر قرآن چھُ ونان، تہجد اوس گۄڈے فرض جناب نبی برحق صلی اللہ علیہ وسلم۔ یِتھ پٲٹھۍ تۄہہِ وٕچھوٕ کہِ گۄڈٕنِکۍ آیات گٔے نٲزِل سورہ علق، امہِ پتہٕ یُس سورہ گوٚو نٲزِل، سُہ کُس گوٚو؟ یا ایھا المزمل قم اللیل الا قلیلا نصفہ او انقص منہ قلیلا او زد علیہ ورتل القرآن ترتیلا۔ اے کمل اُڑن والہِ، ژادر اُڑن والہِ، قم اللیل، رٲژ منٛز گٔژھزیو کھڑا، الا قلیلا، کمسٕے وقتس ترٲوزیو آرام۔ نصفہ او انقص منہ قلیلا، نصف رٲژ ٲسزیو روزان بیدار، یا ٲسزیو اتھ منٛز تہِ اضافہٕ کران۔ کمی پہم ٲسزیو آرام کران۔ او زد علیہ، اگر نصفس منٛز تہِ اضافہٕ کرکھ، یی چھُ بہتر۔ ابتداہس اندرٕے سوٗز یِم آیات ذاتِ پاکہِ حضرت اللہ۔ اوے چھُ مسلم شریف کہِ حوالہٕ فرماوان حذیفہ بن یمان، سٲری پٔرِو، رضی اللہ تعالیٰ عنہ۔ دپان، تہجد لوگ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ گوٚو شوق، بہٕ تہِ پرٕ از تہجد نماز با محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُتھُے رسول اللہ صلی اللہ علیہ وسلم نماز لٲج، سورہ فاتحہ پرنہٕ پتہٕ، فافتتح البقرہ۔ رسول اللہ صلی اللہ علیہ وسلم کوٚر تہجد نمازِ منٛز سورہ بقرہ شروع۔ کیٛاہ کوٚرُکھ شروع؟ مےٚ گوٚو أنٛدٕرۍ کِنۍ خیال، یِم پرن 100 آیات، پتہٕ وسن رکوعس۔ مگر رسول اللہ صلی اللہ علیہ وسلمو پوٚر برابر سورہ بقرہ۔ امہِ پتہٕ گوٚو مےٚ خیال، وۄنۍ وسن رکوعس۔ مگر رسول اللہ صلی اللہ علیہ وسلمو کوٚر امہِ پتہٕ سورہ نساء شروع۔ کیٛاہ کوٚرُکھ شروع؟ سورہ نساء۔ مےٚ گوٚو شک، امہِ منٛز پرن تھوڑا، پتہٕ وسن رکوعس۔ رسول اللہ صلی اللہ علیہ وسلمو تُل سورہ نساء پتہٕ سورہ آل عمران۔ امے تل چھُ مسلہٕ نیران۔ اگر کُنہِ ساتہٕ امامس ترتیبس منٛز گژھِ ہیوٚر بۄن، نہ چھُ سجدے سہو، نہ چھِ نماز دۄہراوٕنۍ۔ کیازِ رسول اللہ صلی اللہ علیہ وسلمو پوٚر گۄڈٕنیتھ سورہ بقرہ، پتہٕ پوٚرُکھ سورہ نساء، پتہٕ کیٛاہ پوٚرُکھ؟ سورہ آل عمران۔ یِم چھِ سمان قریباً 5.25 پارٕ۔ کٔژ؟ قریباً 5.25 پارٕ پٮ۪ٹھ 5.25 پارٕ۔ ثم رکع، امہِ پتہٕ کوٚرُکھ رکوع۔ فرکوعہ مثل قیامہ، رکوع کوٚرُکھ برابر ییٖتِس کالس قیام کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ فقال سمع اللہ لمن حمدہ۔ امہِ پتہٕ ییٚلہِ بیٚیہِ قیام کوٚرُکھ، یہِ تہِ کوٚرُکھ برابر رکوعس برابر۔ اللہ اکبر۔ ثم سجد۔ امہِ پتہٕ کوٚرُکھ سجدے مبارک۔ سجدٕ تہِ اوس برابر ییٖتِس کالس قیام اوس کوٚرمُت جناب محمد رسول اللہ۔ ماہِ رمضان آو، وۄنۍ ژھانڈن اہل حدیث جوان تہِ سۄے مسجد ییٚتہِ الم ترا پٮ۪ٹھ آسہِ تراویح۔ کتہِ پٮ۪ٹھ؟ الم ترا پٮ۪ٹھ۔ یپٲرۍ ٲس دعوا، یپٲرۍ ٲس دعوا بوٚڑ۔ وۄنۍ ژلہِ نہٕ ژاسٕے۔ پٔتۍ کِنۍ آسہِ ماہِ رمضانس اندر سارنٕے ہٕنٛز ژاس۔ مولوی صٲب، وس حض رکوعس، وس حض رکوعس۔ دعوا آسہِ واریاہ بوٚڑ، مگر قیام کرنہٕ خٲطرٕ آسہِ نہٕ مسلمان تیار۔ عبداللہ ابن عباس چھُ فرماوان رضی اللہ عنہما، فرماوان، بہٕ تہِ گوس تہجد نمازِ منٛز شٲمِل جناب محمد رسول اللہ، مگر پیغمبر کریم صلی اللہ علیہ وسلم ہس بیوٗٹھُس بہٕ کھوورِ طرفہٕ۔ کمہِ طرفہٕ؟ کھوورِ طرفہٕ۔ نمازِ دورانٕے کٔر مےٚ پننہِ دستِ مبارکہٕ سۭتۍ کنس تھپھ۔ جناب نبی برحق صلی اللہ علیہ وسلم، تِمو اوٚنُس بہٕ کھوورِ بجایہِ دٔچھنہِ طرفہٕ۔ یُتھُے حسن بصری رحمت اللہ علیہ یہِ مسلہٕ بوٗز، دوٚپُن، بہٕ آیاس یتھ علاقس واز پرنہٕ خٲطرٕ، مگر مےٚ پوٚر واپس ییٚمہِ علاقہٕ چو مستوراتو واز۔ ییٚمہِ علاقہٕ چو مستوراتو۔ از دِمو نظر پننٮ۪ن پننٮ۪ن علاقن کُن۔ شرعی علومن منٛز چھِ زٕے علوم ساروی کھۄتہٕ سخ۔ گٔژھِو پرٛژھِو، ییٚتہِ تہِ چھِ میٲنۍ برادر واز پران، تبلیغ کران۔ اللہ تعالیٰ کٔرِن یتھ علاقس تہِ پنٕنۍ یٲری تہٕ یاوری۔ شرعی علومن منٛز چھِ زٕے علوم ساروی کھۄتہٕ سخ۔ اکھ گوٚو علمِ میراث، بیٚیہِ گوٚو علمِ تعبیر الرؤیا۔ زٕ علم چھِ ساروی کھۄتہٕ سخ۔ یا چھُ وراثتُک علم، یا چھُ خوابن ہٕنٛدِ تعبیرُک علم۔ یا چھُ وراثتُک علم، یا چھُ خوابن ہٕنٛدِ تعبیرُک علم۔ گوٚبرۍ تھٲیزیو مےٚ کُن توجہ۔ صحابہ صٲبن ہُنٛد کوٗتاہ تعداد؟ لچھن منٛز۔ لچھن منٛز چھُنا؟ البتہ چھِ کتابن منٛز 1200 پٮ۪ٹھ 1300 صحابہٕ تِم یِوان نظرِ، یِہُنٛد تذکر چھُ سیرتس منٛز تہٕ تواریخی طور۔ تِم چھِ یِوان 1200 پٮ۪ٹھ 1300 صحابہٕ۔ اگرچہِ لچھن منٛز اوس تعداد، مگر کتابی طور تہٕ تاریخی طور چھُ تذکر میلان 1200 پٮ۪ٹھ 1300 صحابہ کبارن ہُنٛد، رضوان اللہ تعالیٰ علیہم اجمعین۔ کتابی طور یِم درج چھِ کرنہٕ آمٕتۍ۔ لچھن منٛز اوس صحابہٕ صٲبن ہُنٛد تعداد۔ مگر ساروی کھۄتہٕ زیادٕ کُس اوس یِمو صحابو منٛز علمِ تعبیر الرؤیا زانان؟ کُس اوس زانان؟ گوٚبرۍ میٲنۍ تھاوان یاد، یِمن تمام صحابن منٛز ٲس اکھ خاتوٗن زانان ساروی کھۄتہٕ زیادٕ علمِ تعبیر الرؤیا، ییٚمِس ناو اوس اسماء بنت عمیس۔ کیٛاہ اوسُس ناو؟ اسماء بنت عمیس۔ یہِ ٲس سۄ عظیٖم خاتوٗن۔ اللہ اکبر۔ ییٚمِس ونان ٲس، چٲنۍ چال چھِ رلان برابر چٲنِس وۄستادس سۭتۍ۔ کٔمۍ سٕنٛز چال؟ اسماء بنت عمیس۔ أمِس کُس اوس وۄستاد؟ وۄستاد اوس محمد رسول اللہ۔ أمِس اوس گۄڈٕنیُک خاوند جعفر طیار رضی اللہ تعالیٰ۔ ییٚلہِ جعفر طیار گوٚو شہیٖد، أمۍ کوٚر دوٚیِم نکاح کٔمِس سۭتۍ؟ ابا بکر صدیق رضی اللہ۔ یِہوٚے چھِ سۄ خاتوٗن ییٚمۍ ابا بکر صدیق فوت سپدن پتہٕ غسلس منٛز اوٚن۔ یِہوٚے چھِ سۄ خاتوٗن ییٚمِس شرف چھُ، ییٚمۍ پننِس خاوندس دیُت غسل، ییٚمِس ناو اوس ابا بکر صدیق رضی اللہ تعالیٰ۔ میانیو عزیزو، میانیو شفیقو، میانہِ موضوعُک نچوڑ چھُ یی، یوٚتام نہٕ أسۍ بلا لحاظ مسلک و جماعت یتھ علمِ شرعیہ سۭتۍ پنُن رشتہٕ کرو مضبوٗط تہٕ مستحکم، توٚتام پیٚین اسہِ یِم جہالتٕکۍ ایام وٕچھِنۍ، توٚتام گژھِ قومس اندر یِمن معموٗلی مسلن پٮ۪ٹھ سُہ اختلاف یُس سوشل میڈیاہس آسہِ زیٖنت بنان، پنٕنۍ ویورس ہُراونہٕ خٲطرٕ، پنٕنۍ یِم ویورس بڑاونہٕ خٲطرٕ آسن یِم معموٗلی چیٖزن تِتھ پٲٹھۍ ہائی لائٹ کران، یِم نہٕ آسن ہوٚٹ تھاوان، نہ آسن لوٚٹ تھاوان۔ یوٚتام نہٕ أسۍ پانہٕ علمِ شرعیہ حٲصِل کرو، توٚتتھ تامتھ ہیٚکن اسہِ ایکسپلائٹ کٔرِتھ، استحصٲلی عناصر ہیٚکن اسہِ توٚتام استحصال کٔرِتھ، چاہے سُہ عقائدو لحاظ آسہِ، چاہے سُہ اعمالو لحاظ آسہِ، چاہے سُہ علمہٕ لحاظ آسہِ، چاہے سُہ بیٚیہِ کُنہِ لحاظ آسہِ۔ رٮ۪تھ گُزرنہٕ پتہٕ آو قوم واپس۔ عبداللہ ابن مسعود، سٲری پٔرِو، رضی اللہ تعالیٰ۔ رٮ۪تس کٔر اَسہِ کوٗشِش اَتھ مسلس گوٚژھ جواب میلُن، مگر مسلس چھُنہٕ جواب میلان کٲنٛسہِ عٲلمس نِش۔ سٲری چھِ ونان لا ادری، اَسہِ چھُنہٕ معلوٗمٕے أمِس خاتوٗنہِ مہر تریا، أمِس چھا عدت گُزارٕنۍ، اَسہِ چھُنہٕ معلوٗم۔ دوٚپنکھ، وۄنۍ ییٚلہِ نہٕ تۄہہِ جواب میوٗلوٕ کینٛہہ، وۄنۍ دِمہٕ بہٕ پننہِ رایہِ سۭتۍ جواب۔ مگر اگر کُنہِ تہِ ساتہٕ حدیث میلوٕ، وٕچھِو منہج کیٛاہ گوٚو۔ اگر کُنہِ تہِ ساتہٕ حدیث میلوٕ، میٲنۍ راے ترٲیزیو، رٔٹزیو فرمانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپنکھ، میٲنۍ راے چھِ، لها كمهر نسائها لا وكس ولا شطط۔ أمِس خاتوٗنہِ ترِ أمۍ سٕنٛدِ خاندٲنی رٮ۪واج مُطابق مہر، نہ ہٮ۪کو تتھ ہُررٲیِتھ، نہ ہٮ۪کو چھۄنرٲیِتھ۔ أسۍ وٕچھو یِہنٛدِ خاندان منٛز کیٛاہ چھُ عموٗمی طور خواتیٖنن یِوان مہر تھاونہٕ۔ یوٗتاہ یِمن رٮ۪واج آسہِ خاندٲنی طور پننٮ۪ن کورٮ۪ن مہر تھاونُک، تیوٗتاہ ترِ أمِس خاتوٗنہِ تہِ مہر۔ تتھ یی نہٕ نہ ہُرراونہٕ، نہ چھۄنراونہٕ۔ نمبر 1۔ نمبر 2، ولها الميراث۔ أمِس ترِ خاوندٕ سٕنٛدِ وراثت منٛز وراثت تہِ۔ خاوندٕ سٕنٛدِ وراثت منٛز وراثت تہِ۔ کٔژ چیٖز گٔے؟ زٕ۔ وعليها العدة۔ ترٛیٚیِم چیٖز، أمِس چھِ برابر گُزارٕنۍ 4 رٮ۪تھ تہٕ 10 دۄہ۔ 4 رٮ۪تھ تہٕ 10 دۄہ۔ یہِ کُس چھُ جواب دِوان؟ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ مشیت رب، رٮ۪تھ بعد ییٚلہِ دوبارٕ یہِ قوم آو، امہِ ساتہٕ اوس مجلس منٛز موجود بیٛاکھ صحابی معقل بن سنان، سٲری پٔرِو رضی اللہ تعالیٰ۔ معقل بن سنان رضی اللہ تعالیٰ عنہ چھُس ونان، ژےٚ کیٛازِ دیُتُتھ یِمن یہِ جواب؟ دوٚپنکھ، یِمن اوس یِتھ پٲٹھۍ مسلہٕ آمُت پیش۔ دوٚپنس، برابر رلیو چون جواب با محمد رسول اللہ۔ دوٚپنس، کِتھ پٲٹھۍ؟ دوٚپنس، سٲنِس خاندانس منٛز آو یہِ مسلہٕ پیش۔ سانہِ أکِس خاتوٗن، تٔمِس اوس ناو بروا بنت واشق۔ کیٛاہ اوسُس ناو؟ بروا بنت واشق۔ تٔمِس آو یہِ مسلہٕ پیش، سۄ آیہِ در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ یِم ترٛےٚ مسلہٕ ژےٚ کٔرِتھ بیان، یِہوٚے جواب دیُت أمِس بروا ناوچہِ خاتوٗنہِ جناب نبی برحق صلی اللہ علیہ وسلم ہن۔ روایتن منٛز چھُ آمُت، ففرح عبد الله فرحا شديدا حين وافق قضاؤه قضاء رسول الله صلى الله عليه وسلم وكبر۔ دپان سٮ۪ٹھاہ خۄش گوٚو عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، ییٚلہِ بوٗزُن میون جواب رلیو با محمد رسول اللہ صلی اللہ علیہ وسلم، اور خوشی سان گوٚو اتھ مجلس منٛز تکبیراتن ہٕنٛز آواز بلند۔ از دِیِو تُہۍ نظر، سٲنۍ کیٛاہ حالت چھِ کتاب و سنتس تام۔ أسۍ چھِنہٕ بُنیادی دیٖن تہِ وُنہِ زاننس منٛز گٔمٕتۍ کامیاب و کامران۔ وُنہِ چھِنہٕ یتھ قومس عقیدٕ تہِ صحیح گژھان کینٛہہ، وُنہِ چھِنہٕ یتھ قومس عبادت تہِ صحیح طریقہٕ تگان کرٕنۍ کینٛہہ، وُنہِ چھُنہٕ یتھ قومس دعا تہِ تگان صحیح طریقہٕ منٛگُن۔ وُنہِ چھُ یہِ قوم تِمن چیٖزن اندر نظرِ یِوان یِم زن زمانہٕ جاہلیتس منٛز تتھ عربہٕ کِس خطس منٛز ٲسۍ نظرِ یِوان۔ وجہ، أسۍ گٔے نہٕ علمِ شرعیہس سۭتۍ پنُن رشتہٕ مضبوٗط تہٕ مستحکم کران کینٛہہ۔ اگر یژھان چھِ بلا لحاظ مسلک و جماعت سانٮ۪ن بستین اندر گوٚژھ اعتقٲدی طور صحیح طرح میلُن، اعمالن ہٕنٛدۍ رٔنٛگۍ صحیح طرح میلُن، عبادات گژھِ سانہِ صحیح طرح قبوٗل گژھنہِ، تیٚلہِ چھُ ضروٗرت اَسہِ چھُ علوٗمِ شرعیہن سۭتۍ پنُن رشتہٕ کرُن مستحکم تہٕ مضبوٗط، کیازِ ربن چھُ وعدٕ کوٚرمُت تتھ جمٲژ، یرفع اللہ الذین آمنوا منکم والذین اوتوا العلم درجات۔ اگر یژھان چھُ تۄہہِ منٛز کانٛہہ، مےٚ گوٚژھ اللہ تعالیٰ سٕنٛدِ طرفہٕ یُن بلند و بالا مقام عطا کرنہٕ، یہِ چھُنہٕ نہ رۄپیو سۭتۍ، نہ پلوو سۭتۍ، نہ چھُ پنُن پان باقٕے چیٖزن اندر پیش کرنہٕ سۭتۍ حٲصِل گژھان۔ یہِ مقام تہٕ مرتبہٕ چھُ حٲصِل گژھان ییٚلہِ أسۍ علمِ شرعیہس سۭتۍ پنُن رشتہٕ کرو مستحکم تہٕ مضبوٗط، یِتھ پٲٹھۍ سانیو اسلافو دیُت علمس سۭتۍ پنُن رشتہٕ مضبوٗط تہٕ مستحکم کٔرِتھ۔ از چھِ ماہِ رمضان سایہِ فگن سپدن وول۔ مےٚ تہِ آیہِ فون، مےٚ تہِ ووٚن از شیر باغ واریاہ مُسلمانو، أتھۍ حظ خیال تھٲوزِ، امام صٲب چھُ ضروٗرت، مسجد چھُ ابتدا کرُن یپٲرۍ قٲضۍ گُنڈس اندر أکِس جایہِ۔ مےٚ تہِ آیہِ ڈیپٹیشن، أتھۍ حظ اکھ کٔرزِ امام سُنٛد انتظام، بیٚیہِ چھِ تتہِ گۄڈٕنِچ نماز پرٕنۍ تہٕ پنُن وقت کٔرزِ مختص تمہِ خٲطرٕ۔ از چھِ اسہِ پٮ۪وان گامس منٛز تہِ بیٛاکھ امام انُن، بیٚیہِ علاقُک امام انُن، مگر ییٚمہِ ساتہٕ أسۍ در زمانہ محمد رسول اللہ صلی اللہ علیہ وسلم چھِ نظر تراوان، بخاری کتاب المغازی کہِ حوالہٕ ییٚلہِ أسۍ مطالعہ چھِ کران، قومس پیٚیہِ امام سٕنٛز ضروٗرت، یِم آیہِ امامتُک مطالبہٕ کرنہٕ خٲطرٕ در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ 7 وُہُر اوس مجلس اندر بچہِ، أمِس 7 وُہرِس بچس کوٚر اشارٕ جناب نبی برحق صلی اللہ علیہ وسلم، ؤتھِو گوٚبُر گٔژھِو کھڑا، یتھ محلس چھِ امام سٕنٛز ضروٗرت، یِمن گٔژھِو تُہۍ امامت کرن۔ 7 وُہُر بچہِ اوس تمہِ وقتہٕ امامت کرنس اہل۔ از چھُ مسلہٕ پرژھنہٕ یِوان، انہٕرۍ حظ پٔر بانگ، بانگ آیا؟ تُہۍ وٕچھِو حالات کتہِ چھِ۔ خاندرٕ بغٲر حظ پٔر شمس پوٗرِس اندر، ویٖرِس اندر، سُڑسُنِس اندر کٔمۍ تام بانگ۔ یُس یہِ خاندرٕ بغٲر آسہِ، أمِس چھِ حظ بانگ پرنس اجازت؟ أمِس چھِ حظ بانگ پرنس اجازت؟ خاندرٕ بغٲر حظ کٔر کٔمۍ تام امامت، أمِس چھِ حض امامت کرنُک اجازت؟ تُہۍ وٕچھِو حالات کتھنس چھِ۔ 1446 ہجری چھِ چلان، لوٗکھ وٲتۍ کتہِ کھوڑ؟ أسۍ چھِ وٕنہِ 91% مُسلمان لبان برِ صغیٖرس منٛز تِم، 91% مُسلمان چھِ برِ صغیٖرس منٛز تِم، یِمن نہٕ وٕنکٮ۪ن کِس وقتس تام تہِ چھُ قرآن مجیدُک صحیح تلفظ حٲصِل گوٚمُت۔ 91% مُسلمان چھِ وٕنکٮ۪نس تہِ برِ صغیٖرس منٛز تِم، ہتہٕ منٛز چھِ 90 مُسلمان تِم، یِمن صحیح تلفظ سان چھُ تگان قرآن مجید پرُن۔ 95 پٮ۪ٹھ 96% مُسلمان چھِ وٕنکٮ۪نس تہِ نظرِ گژھان تِم، یِم پٔتۍ کِنۍ چھِ مقتدی بٔنِتھ آسان، یِمن نہٕ پتہٕے چھِ آسان۔ اگر مولوی صٲبن پوٚر الہاکم التکاثر حتی زرتم المقابر، یہِ سوٗرٕ کیٛاہ چھُ مےٚ تقاضہٕ کران؟ حرمینن منٛز کیٛازِ چھِو تُہۍ وٕچھان تراویح دوران عش عش کران مسلمان، روتے ہوئے، بلبلاتے ہوئے، گڑگڑاتے ہوئے اپنے آپ کو پیش کرتے ہیں؟ ہمیں لگتا ہے کہ شاید ان کو قرض داری نے گھیراؤ میں رکھا ہے، شاید ان کو کوئی مشکل آ پڑی ہے، اس لیے یہ لوگ رو رہے ہیں، لیکن ہمیں معلوم نہیں ہے۔ یِم لوٗکھ ییٚمہِ ساتہٕ، میانیو عزیزو، میانیو شفیقو، قرأت چھُ بوزان امام حرم سٕنٛز، ییٚلہِ سُہ جہنمٕکۍ آیات چھُ پران، یِمن چھُ فکرِ تران کمہِ جہنمُک تذکرٕ چھُ کران ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ تہٕ ییٚمہِ اجتماعُک ٲخری تحفہٕ تہٕ ٲخری حدیث مبارک کرٕ بہٕ سنن ترمذیُک بیان۔ ییٚلہِ یہِ علم حٲصِل چھُ گژھان تہٕ قرآن مجید چھُ فکرِ تران، پتہٕ چھُ سوال کران ابا بکر صدیق رضی اللہ تعالیٰ، راوی چھُ عبداللہ ابن عباس رضی اللہ عنہما۔ سوال کوٚر ابا بکر صدیقن جناب نبی برحق صلی اللہ علیہ وسلم۔ بہٕ تہِ ہیوٚتنَس وۄنۍ بٔڑُن، تُہۍ تہِ ہیٚتنیو بٔڑٕنۍ۔ اکھ زمانہ اوس، ییٚلہِ بہٕ واریاہ لۄکُٹ اوسُس تہٕ شمش پوٗرِس اندر ٲسۍ أسۍ توتہِ رٮ۪تس منٛز دۄیہِ لٹہِ یِوان۔ وۄنۍ گوس بہٕ تہِ آوُر، تُہۍ تہِ گٔیوٕ آوٕرۍ، تہٕ مگر تُہنٛزِ دیٖندٲری ہُنٛد چھُ بیان ثبوٗت۔ از چھُ نظرِ گژھان، تمہِ ساتہٕ ٲس لۄکٹٕے مسجد، از اگر أسۍ جامع ونو تہٕ از چھِ أسۍ جامع بناونس منٛز گٔمٕتۍ کامیاب، الحمدللہ رب العالمین۔ مگر واز بوزن والیو، میانیو بزرگو، میانیو جوانو، ابا بکر صدیقن کوٚر عرض، دوٚپُن، قد شبت یا رسول اللہ، بُجر چھُ آمُت یا رسول اللہ صلی اللہ علیہ وسلم۔ سیرت نگار چھِ لیکھان، 17 یا 19 مویہِ مبارک ٲسۍ سفید گٔمٕتۍ جناب نبی برحق صلی اللہ علیہ وسلم۔ ابا بکر صدیقن ترٲو رویہِ مبارکس کُن نظر، عرض کوٚرُن، بُجر حض چھُ آمُت، کیٛاہ حض وجہ یا رسول اللہ؟ اگر ژےٚ تہٕ مےٚ یی وجہ پرٛژھنہٕ، ژٕ کیٛازِ بُڑیوکھ؟ شاید وَنہٕ بہٕ، مکان چھُ بناونَے، دُکان چھُ بناونَے، کورِ چھُ خانٛدر کرنَے، گٲڑۍ چھِ اَننَے، فلٲنۍ چیٖز چھُ کرنَے۔ یُس جواب دیُت محمد رسول اللہ، سُہ چھُ یَتھ موضوعس سۭتۍ رِلیٹڈ۔ کیٛاہ فرموو نبی رحمت صلی اللہ علیہ وسلم؟ تِمو فرموو، شیبتنی ہود والواقعة والمرسلات وعم يتساءلون وإذا الشمس كورت۔ اے ابا بکر رضی اللہ تعالیٰ عنہ، کیٛاہ چھِ یہِ ونان، بُجر چھُ آمُت؟ ییٚلہِ پروردگارن سورہ ہود کوٚرُم نٲزِل، سورہ واقعہ کوٚرُم نٲزِل، سورہ مرسلات کوٚرُم نٲزِل، عم يتساءلون کوٚر نٲزِل پروردگارن، إذا الشمس كورت کوٚر نٲزِل پروردگارن۔ ییٚلہِ یِمن سورہ مبارکن پٮ۪ٹھ غور و تدبر کوٚر جناب محمد رسول اللہ صلی اللہ علیہ، ییٚلہِ یِمن آیات مبارکن پٮ۪ٹھ غور و تدبر کوٚر نبی رحمت صلی اللہ علیہ وسلم، یِمن سورہ مبارکن اندر چھُ آخرتُک تذکرٕ بیان کرنہٕ آمُت، امہِ فکرِ بُڈرو محمد رسول اللہ صلی اللہ علیہ۔ أسۍ چھِ قرآن بوٗزِتھ تہِ تِتھے پٲٹھۍ ٹس سے مس آسان، اَسہِ چھُنہٕ پننہِ جایہِ کِہیٖنۍ تہِ بدلاو یِوان۔ وجہ چھُ یِہوٚے کہِ بُنیٲدی طور چھِنہٕ أسۍ علمِ شرعیہس منٛز پنُن پان دِوان مستحکم تہٕ مضبوٗط پیش کٔرِتھ کینٛہہ۔ ؤلِو وعدٕ کرو از انشاءاللہ یتھ جامع ابو ہریرہس اندر پننہِ پننہِ استطاعت مطابق یِم یِم صبٲحی درسگاہ، مسٲیی درسگاہ، یِم یِم ہمہ وقت درسگاہ، تحصیل لیولہِ پٮ۪ٹھ، ضلعہٕ لیولہِ پٮ۪ٹھ، حلقہٕ لیولہِ پٮ۪ٹھ، یِم کرہوکھ مضبوٗط تہٕ مستحکم۔ کیازِ وٕنکیٚنس چھُ دیٖن دۄیو چیٖزو سۭتۍ زِندٕ۔ یہِ زن وٕنکیٚنس چانہِ تہٕ میانہِ خٲطرٕ چھُ اہم۔ فرمووُکھ، یا چھُ جمعہ سۭتۍ دیٖن زِندٕ، یا چھُ اسلٲمی ادارو سۭتۍ دیٖن زِندٕ۔ اسلٲمی ادارن منٛز چھِ مسجد تہِ یِوان، اسلٲمی ادارن منٛز چھِ درسگاہ تہِ یِوان، چاہے تِم صبٲحی چھِ، مسٲیی چھِ، ہمہ وقت چھِ۔ ییٚلہِ جمعہ نِش تہِ مُسلمان وارٕ وارٕ کمزور چھُ گژھان، یہِ چھِ دیٖن کمزور گژھنٕچ علامت۔ اکھ کرہوکھ پنٕنۍ جمعہ تہِ آباد، بیٚیہِ کرہوکھ پنٕنۍ یِم دیٖنی درسگاہ تہِ آباد۔ مگر از چھِ مےٚ باسان، پٔتمہِ لٹہِ تہِ ییٚلہِ بہٕ آیاس، تمہِ دۄہ تہِ اوس یتھ، وٕنکیٚنس تہِ چھُ پلستر کرنَے۔ از کرو نہٕ زیادٕ کینٛہہ، پلستر کرہوس برابر، کرہوسا؟ نہ، لۄتی پہمتھ چھِ ونان۔ زورٕ پہم ؤنِو، 200 بیگ سیٖمٹ سۄمبراوو، 200 بیگو سۭتۍ ہیٚکہِ انشاءاللہ کُنہِ حدس تامتھ یہِ پلستر برابر گٔژھِتھ۔ زٕ زٕ بیگ، پانٛژھ پانٛژھ بیگ، گۄڈٕنِکۍ زٕ بیگ گٔے میٲنۍ، پتہٕ وٕچھو دوٚیِم زٕ بیگ، پتہٕ پانٛژھ بیگ، پتہٕ 10 بیگ۔ کُس مُسلمان گژھِ دِنہٕ خٲطرٕ تیار؟ ییٚتہِ چھِ واریاہ، اگرچہِ یہِ نرِ مٔزوٗرن ہٕنٛزٕے بستی چھِ، مگر مےٚ چھِ لۄکچارٕ پٮ۪ٹھ ییٚمہِ بستی ہُنٛد غارت معلوٗم۔ تۄہہِ چھِ تپٲرۍ مُبارک، یُس غٲرت تۄہہِ ییٚتہِ ادارٕ قٲیِم کرنس اندر، مسجد بناونس اندر تہٕ ییٚتہِ پنُن منہج سٮ۪ٹھاہ مستحکم تہٕ مضبوٗط کرنس اندر چھُ ہوومُت، سُہ چھُ قابلِ صد مُبارک۔ بہٕ چھُس تۄہہِ پننہِ طرفہٕ تہِ ذٲتی طور مُبارکبٲدی پیش کران۔ نرِ مٔزوٗر آسنہٕ باوجوٗد یُتھ عظیٖم تعمیٖر پیش دیُن کٔرِتھ، یہِ چھُ تُہنٛدِ دیٖندار آسنُک بیٖن ثبوٗت۔ کٔرنو اللہ تعالیٰ امیُک خیر دُنیاہس اندر تہِ عطا، آخرتس اندر تہِ عطا۔ 200 بیگ کرو سیٖمٹ جمع تہٕ تمہِ پتہٕ کرو انشاءاللہ دُعا تہٕ تمہِ پتہٕ نیرو انشاءاللہ پننٮ۪ن پننٮ۪ن گرن کُن۔ کینٛژو ہمشیرو دیُت مےٚ نٮ۪برٕ کنۍ، کینٛژو بُزرگو دیُت مےٚ نٮ۪برٕ کنۍ نذرانہٕ۔ حالٕے گُزرے پننِس محترمس اسہِ والدے محترمہ تہِ۔ اللہ تعالیٰ کٔرِن تٔمِس درجاتن اندر بُلندی، اللہ تعالیٰ کٔرِنس کروٹ کروٹ جنتس اندر جاے۔ بیٚیہِ دیُت مےٚ پنٕنۍ برادرن 200 رۄپیہِ وٲلدٕ سٕنٛدِ طرفہٕ۔ اللہ تعالیٰ کٔرِن تٔمِس شفایہِ کاملہ، شفایہِ عاجلہ۔ مگر سٲری مُسلمان کرن یتھ اندر شرکت کرنٕچ کوٗشش۔ پنٕنۍ عزیز محترم 500 رۄپیہِ دِوان، بیمار چھِ، شفایہِ کاملہ، شفایہِ عاجلہ کٔرنکھ عطا۔ 27 فروری چھُ کھۄڈوٕنِس اندر ون ڈے ورکشاپ، یتھ اندر سٲنۍ استاد مدمر رشید المدنی حفظہ اللہ آسن، بیٚیہِ آسن زبیر یاسین المدنی حفظہ اللہ۔ لہذا امہِ خٲطرٕ پزِ یِمن گوٚبرن رجسٹریشن کرٕنۍ تہٕ یِمن پزِ اتھ ورکشاپس اندر شریک گژھُن۔ امہِ ذٔریعہٕ تہِ گژھِ تِمن دینی طور انشاءاللہ استحکام عطا، کامیٲبی تہٕ کامرٲنی عطا۔ افضل صٲبس چھُ اوترٕ باپتھُر گُزریومُت۔ بہٕ اوسُس تِمن دۄہن نٮ۪بر۔ اللہ تعالیٰ کٔرِن تِمن جنت الفردوسس اندر جاے۔ یتھ بستی منٛز یِم وُنیُک تامتھ گُزریمٕتۍ چھِ سارنٕے، چاہے سٲنۍ تِم بُزرگ حضرات یِم تتھ پرانہِ مسجد پٮ۪ٹھ ٲسۍ آسان سٮ۪ٹھاہ اوٚش ہاران، ییٚمہِ ساتہٕ نوجوانن ہٕنٛز خیف ٲسۍ تِم پانس برونٛہہ کنہِ وٕچھان، ییٚمِس أسۍ بب تہِ ٲسۍ ونان۔ اللہ تعالیٰ کٔرِن تٔمِس سان، سمٕتۍ ٹوٹھس سان، سارنٕے مُسلمانن سان کٔرِن اللہ تعالیٰ تِمن سانٮ۪ن بُزرگن تہِ کروٹ کروٹ جنتس اندر جاے، لرِ لرِ کٔرنکھ جنت الفردوس عطا۔ یِم وٕنکیٚنس انتظامیہس اندر پنُن پان چھِ دِوان پیش کٔرِتھ خدمتس اندر، یِہنٛز خدمت تہِ کٔرِن پننہِ دربارُک قبول، کٔرنکھ اللہ تعالیٰ امیُک خیر تہٕ امیُک نعم البدل دُنیاہس اندر تہِ عطا، آخرتس اندر تہِ عطا۔ یِم یہِ نذرانہٕ چھِ دِوان، 10 رۄپیہِ، 1000 رۄپیہِ، 500 رۄپیہِ، یِمن سارنٕے ہُنٛد یہِ نذرانہٕ کٔرِن قبول۔ اے علیم بذات الصدور صفت تھاون والے پروردگار، یِمن سارنٕے ہٕنٛدۍ حاجات کر روا۔ نرِ مزوٗرن کر یٲری، تاجر پیشن کر یٲری، مُلٲزِم پیشن کر یٲری، یتھ جماعتس منٛز یۄس یہِ حاجت تس تہِ روا۔ پروردگار، ہمو تہٕ غمو نِش نجات، پریشٲنیو نِش نجات۔ کورِ گٔے بالغ، پروردگار، سانٮ۪ن کورٮ۪ن کر نیک جوڑٕ عطا، نیک جوڑٕ کرُکھ عطا۔ پروردگار، گوٚبرۍ گٔے بالغ، پروردگار، ہدایت کرُکھ عطا، رُت روزگار کرُکھ عطا، حلال روزی کرُکھ عطا۔ نرِ مزوٗرن کر یٲری، تاجر پیشن کر۔ پنٕنۍ محترم دپان، مہ گٔژھِو تُہۍ مایوس اگر نہٕ ییٚتہِ کانٛہہ ووٚتھ تھوٚد تہٕ اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ چھُ مےٚ توفیق دیُتمُت پروردگارن، تہٕ یِم گٔے رب العالمین سٕنٛدِ یژھنہٕ سۭتۍ۔ یہِ تۄہہِ ژھانٛڈوٕ تہٕ تہِ دِمہٕ بہٕ کُنُے زوٚن۔ پٔرِو الحمدللہ۔ اللہ تعالیٰ کٔرِن یِہُنٛد یہِ نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرنَس آباد، خیر و برکتس اندر کٔرنَکھ جاے۔ اللہ تعالیٰ ہٲوِنَکھ عیالُک بہار، رب العالمین کٔرنَکھ کامیٲبی تہٕ کامرٲنی سۭتۍ ہمکنار۔ سارنٕے مُسلمانن ہٕنٛدۍ جٲیز حاجات کٔرِن روا۔ پروردگارا، اسہِ سارنٕے ہٕنٛدۍ تقدیٖم و تاخیٖر گۄناہ کر معاف۔ پروردگارا، کبیٖرہ صغیٖرہ گۄناہ کر معاف۔ پروردگارا، روحٲنی بیمارن کر شفا، جسمٲنی بیمارن کر شفا۔ پروردگارا، یُس یہِ مستقبل برونٛہہ کنہِ چھُ، یِمن کر پنٕنۍ حفاظت، مستقبلس کر رٲچھ۔ پروردگارا، یِمن دِ یتھ مشنس آبیٲری کرنُک توفیق۔ پروردگارا، یہِ مشن پھٔلراوُن تہٕ پھولراوُن، یتھ منہجس کر دِن دُگنی رات چُگنی ترقی عطا۔ پروردگارا، یتھ منہجس چلاون والٮ۪ن کر رٲچھ، چاہے سٲنۍ صدر محترم، علماء کرام، چاہے سٲنۍ کُنہِ تہِ سطحس پٮ۪ٹھ یِم تہِ ذمہ داران چھِ، تِمن سارنٕے کٔرِن اللہ تعالیٰ عزت و وقار عطا، کامیٲبی تہٕ کامرٲنی عطا۔ سارنٕے مُسلمانن ہٕنٛدۍ جٲیز حاجات کٔرِن روا۔ یتھ جماعتس منٛز کٔرِن اللہ تعالیٰ سارنٕے قرض دارن ہٕنٛدِس قرضس نکھوت، عیال بارن کٔرِن یٲری، نرِ مزوٗرن کٔرِن یٲری، تاجر پیشن کٔرِن یٲری، مُلٲزِم پیشن کٔرِن یٲری، مےٚ تہٕ حاضریٖنن کٔرِن پننہِ ڈیرٕ سیر۔ سارنٕے مُسلمانن کٔرِن کامیٲبی تہٕ کامرٲنی سۭتۍ ہمکنار۔ پروردگارا، یِم چھِ چانہِ رضا خٲطرٕ یتھ مسجد شریفس معاونت کران۔ پروردگارا، یِمن کرکھ غیبی خزانو اندر مدد۔ پروردگارا، یِم کرُکھ پننہِ ڈیرٕ سیر۔ پروردگارا، یِمن ہاو پننٮ۪ن افرادِ خانن ہُنٛد بہار، پننٮ۪ن اولادن ہُنٛد بہار، سانٮ۪ن کورٮ۪ن ول حیہُک لباس، عظمتِ کردارُک لباس، شرمدٲری ہُنٛد لباس۔ یِم گوٚبرۍ پٔرِتھ لیکھِتھ بے روزگار، یِمن کر رُت روزگار عطا، یِمن کر حلال روزی عطا۔ پروردگارا، بے اولادن کر اولادِ صالح عطا، بے اولادن کر اولادِ صالح عطا۔ ییٚمِس سٲنِس گوٚبرس کر رٲچھ تہٕ حفاظت، کرُس فصاحت تہٕ بلاغت عطا۔ پروردگارا، اتھ خاندانس تہِ کر پنٕنۍ یٲری۔ پروردگارا، یِم میٲنۍ عزیز محترم ییٚتھٮ۪نس یِم دپان بیٚیہِ ہن چھِ کینٛہہ تام پرٕ روٗزمٕژ، سۄ گٔے میانہِ طرفہٕ الحمدللہ رب العالمین۔ اللہ تعالیٰ کٔرِن یِمن سارنٕے ہُنٛد یہِ نذرانہٕ کٔرِن پننہِ دربارُک قبوٗل۔ پروردگار، مُسلمانن کٔرِن اللہ تعالیٰ یتھ دُنیاہس اندر تہِ عزت عطا، آخرتس اندر تہِ عزت عطا۔ اگر نہٕ کانٛہہ یوٚتھنس یِنس اندر گوٚو کامیاب کُنہِ وجہ کِنہِ، پانٛژھ شےٚ رضاکار گژھن یِم زن انشاءاللہ صف پتہٕ صفہٕ کرن انشاءاللہ۔ سید بلال 20 بیگ۔ ہاں؟ سید بلال۔ سید بلال صٲب دپان، میانہِ طرفہٕ تھٲیِو 20 بیگ۔ اللہ تعالیٰ کٔرِن یِہُنٛد یہِ نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرنکھ آباد، خیر و برکتس اندر کٔرنکھ جاے۔ زٕ زٕ بیگ تہِ گژھن مُسلمان کھڑا، ترٛےٚ ترٛےٚ بیگ تہِ گژھن مُسلمان کھڑا، ژور ژور بیگ تہِ گژھن مُسلمان کھڑا۔ سٲری مُسلمان کرن یتھ اندر پننہِ استطاعت مطابق شرکت۔ اللہ تعالیٰ کٔرِو پننِس خیر و برکتس اندر جاے۔ یُس یِنہٕ وول انشاءاللہ، چلو، ییٚمِس گوٚبرس تہِ کٔرِن اللہ تعالیٰ ہدایت عطا، رٕژر عطا۔ 10 بیگ پنُن عزیز تہٕ شفیق ونان، اللہ تعالیٰ کٔرِن یِہُنٛد یہِ نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرنکھ آباد۔ وٲلدٕ چھکھ بیمار، تِمن کٔرِن شفایہِ عاجلہ، شفایہِ دائمہ، شفایہِ کاملہ۔ ییٚمہِ گامہٕ کٮ۪ن بیمارن سان، ییٚمہِ علاقہٕ کٮ۪ن بیمارن سان، ییٚمہِ مجلس ہٕنٛدٮ۪ن بیمارن سان۔ پروردگارا، خۄشک سٲلی نِش نجات۔ پروردگارا، خۄشک سٲلی نِش نجات۔ پروردگارا، خۄشک سٲلی نِش نجات۔ پروردگارا، سٲنِس فصلس کٔرزِ برکت عطا۔ پروردگارا، سانٮ۪ن باغاتن کٔرزِ رٲچھ۔ پروردگارا، نرِ مزوٗرن کٔرزِ غیبی مدد عطا۔ پروردگارا، تاجر پیشن کٔرزِ برکت عطا۔ پروردگارا، یتھ منہجس لول برن والٮ۪ن بٔرزِ پننہِ تایید و نصرت سۭتۍ لول۔ پروردگارا، ییٚمہِ علاقٕکۍ مُسلمان چھِ اکثر نرِ مزوٗر، یِمن کٔرزِ کمسٕے برکت عطا، یِمن کٔرزِ کمسٕے برکت عطا۔ پروردگارا، صحتِ کامل کٔرزٮ۪کھ عطا۔ پروردگارا، صحتِ کامل کٔرزٮ۪کھ عطا، عزت کٔرزٮ۪کھ عطا، وقار کٔرزٮ۪کھ عطا، خیر و بلٲیی کٔرزٮ۪کھ عطا۔ پروردگارا، آسمٲنی آفاتو نِش نجات، زمینی آفاتو نِش نجات۔ پروردگارا، یتھ سٲرسٕے مجلس منٛز یۄس یہِ حاجت تس تہِ روا، یۄس یہِ حاجت تس تہِ روا۔ أنٛدرٕ نٮ۪برٕ ماجہِ کورِ ہمشیرو منٛز یِم بوزن، یِمن اُمید چھِ ییٚمہِ جامع ابو ہریرہ کہِ حوالہٕ، پروردگارا، تِہنٛدۍ طمع ان جمع، پروردگارا، تِہنٛدۍ طمع ان جمع، پروردگارا، سٲنۍ طمع ان جمع۔ پروردگارا، سارنٕے امواتن کر مغفرت، پروردگارا، سارنٕے بزرگن کر مغفرت۔ یِم لۄکٕٹۍ تہِ گُزریمٕتۍ ییٚمہِ بستی ہٕنٛدۍ، تِمن تہِ کر مغفرت۔ یِم مومن تہٕ مومنات گُزریمٕتۍ، تِمن کر مغفرت۔ یِم زانہوکھ، تِمن کر مغفرت۔ یِم نہٕ زانہوکھ، تِمن کر مغفرت۔ پروردگارا، امام محترم، انتظامیہ تہٕ یِم ییٚتہِ میٲنۍ برادر مکرم بلال صٲب تہٕ باقٕے خطبا چھِ، یِمن سارنٕے کر عزت و وقار عطا، کامیٲبی تہٕ کامرٲنی کرُکھ عطا۔ پروردگارا، یِہنٛدِس عزتس تہِ رٲچھ، تُہنٛدِس عزتس تہِ رٲچھ۔ یِمو وُنیُک تام خدمت چھِ انجام دِژمٕژ، یِمن سارنٕے ہٕنٛدۍ تِم خدماتٕکۍ لحظات و لمحات کٔرِن پننہِ دربار قبول۔ پروردگار، اللہ تعالیٰ دِیِن بوزنہٕ پتہٕ مےٚ تہِ، ونن والٮ۪ن تہِ، بوزن والٮ۪ن تہِ عملہِ ہُنٛد توفیق۔ سکرات الموت کٔرِن سہل تہٕ آسان، پٔتِم گھڑی کٔرِن سہل تہٕ آسان۔ یِہوٚے کلمہ حق تھٲیِن در زبان، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ بہٕ چھُس تمام سامعیٖنن ہُنٛد، یِم اطراف و اکنافو پٮ۪ٹھ ییٚمہِ مجلس ہٕنٛز زیٖنت بنے، تِہُنٛد سٮ۪ٹھاہ زیادٕ مشکوٗر و ممنوٗن، یِمو پننہِ دیٖندار آسنُک بیِن ثبوٗت پیش کٔرِتھ یہِ مجلس رونق افزا بنٲو۔ اللہ تعالیٰ بنٲیِن تُہنٛدٮ۪ن گرن تہِ رونق افزا، ہٲینو اللہ تعالیٰ امنُک، شانتی ہُنٛد، عزتُک، اعمالن ہُنٛد تہٕ دیٖنُک بہار۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔